بوز هذا ماه رمضان چھ ینہ وول یس نہ ماہ رمضان مز تہ دراو نہ مغفرت کرنائت نہ حال تم سی قاہرت چھ گمراہی کن یہ چھ کورس کیا چھ یہ چھ بنیاد ماہ رمضان چھ ایمان چھ بنیاد اکھ بنن یعنی ایمان کماون چھ عمل کماون چھ کھڑا گژھن چھ کیا بنیاد مطلب کنس یل مکانس کنس ٹھیک ہور کن کھار پہ خبر کتہ پور تہ مین تو آز بنس عملی ہند عادت ایمان گژھ تازہ وچ جگرا تلیم جوان تہ ون مے چھنا ساری پریشان اس چھا قرض دیت مرض دیت چھا سکوس گھر چھت نہ بیمار داری وچ ترا سوری یکن نیر ازما ماہ رمضان یہ نا پگین ماج بن چھنا لاگن رن شہری بھی چھنا تم لاگن شیر وچ سہر کین چھنا سارنی وتن تو وتن چھا چکیز بچک سود کھیک سہر پت پڑک فرض نماز وچ چھ کیا کر وتن تو چھ وات پندہ منٹ بروٹ کیا وات ترا جی نماز رکت ژور شیے ٹھ پڑ تہجد کیا پڑ یوتان موج بن شیر نا بت یوتان تم چیٹن بنائن دود تھائن سین ترائن ث بہ الگ کمرس مز جلدی چھن وضو کر جلدی پڑ رکت ژور زو شیے ٹھ بس پت درن طالب علم چھک نا دپس ربا مے کر کامیاب کیا کروں دپس مینس مالس ماج درا رات مے پونس دی دی ربا بہ نیٹ کر مے دت کامیابی ث روز منگن کیا روز اگر غریب چھک نا دپس ربا مے کس غربت اگر بے روزگار چھک نا دپس ربا حل حل روزگار کرم عطا کیز بے روزگار چھ نقشن کن لگن بے روزگار چھ ڈپریشن شکار گژھن دپس ربا بہ کوتان روز بے ہدایت مے کر تہ ہدایت کیا کرتم ث منگ کیا کیش نبی اکرم صلی اللہ علیہ وسلم فرمو تم سات چھ آسان گوڈنکس آسمانس پہ اللہ تعالیٰ سن رحمت پر جوش بندن کن آلو دون او میانو بندو اللہ تعالیٰ آواز دون او میانو بندو چھا کہ مغفرت منگن وولا تلا تھود وتھو تلا تھود وتھو بہ کرو مغفرت بچھس دپن یس تھود وت بیڑا پار ہو گیا بیڑا چھا کہ مصیبت زدہ تلا تھود وتھو بہ کسو مصیبت چھا کانہہ غم زدہ تھود وتھو بہ کسو غم میانہ جگرا بھس دپان ہڑا یم طالب علم چھنا سٹوڈنٹ بے روزگار بے اولاد بے جوڑ بے ہدایت نقشس مز آفر اخ چھو ماہ رمضان تہجد ٹائمس گھو کھڑا بس منگ منگ کرو اد کھیو سحری تہ وچھو تہ وچھو سانہ زندگی بدلہ نا کن رب سندس دربارس مز دپوس تو دھرن کھولے گا میں دھرن چھوڑوں گا حکومت اپنی اپنی گناہوں پہ میری ہدایت پہ تیری اللہ اکبر اچھا سات خود ہے ون اچھا دہ خود اچھا کنن بتھ کن جھکن ول اس ما بڑ شاء الگ خود اولادن الگ خود اس کیز نہ منگن تگن ہڑا سہارس یہ دھرنہ دس ربا وچ سدہن گھنٹن چھ پھاک بہن کیا چھ بہن دپس ربا بس تیاری چلن اپار دپس ربا آز چھس بہ ترہ وہر ہاں منگ دس پانچ ترہ وہر چھس ربا ون چھس نہ نماز پڑھن کی آز آس ربا ماہ رمضان چلن مگر بہ بہمے روزدر سدہن گھنٹن ربا تریش دام تو ثانہ اندر بد نظر تو کرنے کی مگر ربا مے ون تو بزن گزریوس بہ دزا جہنمس بہ کس بہ دم رسول کریمس دپس ربا یل نہ مے ژ آز تہ ہدایت کریکھ بہ کت گرس گھس ہڑا جگرا اگر ژ بے ہدایت چھک ربس مند دس ہدایت اگر نشس مز کان جوان مبتا دپس ربا بہ روزا نشس مز مے چھا ومری روزن شرابس پیٹھ مے چھا ومری روزن غلط تعلقاتن مز پت منگس ہاں اگر بیمار چھک نا اڑ چھ پندہ وری پیٹھ لا علاج رب کنیک شفا گھرن مز اڑ رٹ شہر اڑ جادون اڑ جنات اڑ بیماریو ہڑا سہارن وتھو شہری تیاری چھنا چلن ژ دِ دھرنہ کیا دِ کر درواز بند یوتان گرک بتہ شہرن دپس ربا دپس ربا سون گھر بچاون مصیبت نش اس کر تو رحم امتس پیٹھ رحم بس ژ روز منگن کیا روز ژ وچھ ہاں اللہ تعالیٰ کرے یاری کن کس کس دپان تہجد ٹائمس منگ بہ دعا بھی پر تہجد نہ پکہ پکہ